السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ تُہٕنٛزِ پٲنٛژمہِ جمٲژ ہٕنٛزِ اُردو کِتابہِ ہُنٛد یہِ سبق بَدِ کوٚڑمُت، ییٚمیُک عنوان چھُ لداخ سے ایک خط۔ تہٕ یہِ چھُ اَسہِ سبق پوٚرمُت تہٕ بیٚیہِ چھِ اَمِکۍ الفاظ معنی تہِ کٔرمٕتۍ۔ البتہٕ وۄنۍ چھُ اَمیُک مشقی سوالات آز کَرٕنۍ اَسہِ۔ تہٕ گۄڈٕنیُک سوال چھُ اَمیُک کہِ یِم چھِ بَنان مندرجہ ذیل جملوں کے سوال بنائیے۔ اورٕ چھِ جواب دِتھ، جوابُک خٲطرٕ چھُ سوال بَناوُن۔ سوال کیٛاہ ہیٚکہِ اَمہِ خٲطرٕ ٲسِتھ؟ گۄڈٕنیُک جواب چھُ، لداخ کے لوگ خانقاہوں کو گُمپا کہتے ہیں۔ شے ٹھکسے اور ہیمس گُمپا یہاں کے مشہور گُمپا ہیں۔ تہٕ اَمیُک سوال بَنہِ یِتھ کٔنۍ، لداخ کے لوگ خانقاہوں کو کیا کہتے ہیں؟ یہاں کے مشہور گُمپا کون کون سے ہیں؟ دوٚیِم جواب چھُ اورٕ دِتھ، شے میں ایک مسجد بھی ہے جو شاہ ہمدان میر سید علی ہمدانی رحمۃ اللہ علیہ کے ساتھ منسوب ہے۔ تہٕ اَمیُک سوال بَناوو، کیا شے میں مسجد ہے اور کس کے نام سے منسوب ہے؟ اَمہِ پَتہٕ چھُ ترٛیٚیِم جواب اورٕ دِتھ، لداخ کا سب سے بڑا بودھ وہار ہیمس گُمپا ہے۔ یہ لیہہ سے تقریباً 40 کلومیٹر دور ایک پہاڑی پر واقع ہے۔ اَمیُک سوال بَناوو، لداخ کا سب سے بڑا گُمپا یا بودھ وہار کون سا ہے اور یہ کہاں واقع ہے؟ اَمہِ پَتہٕ چھُ بیٛاکھ سوال، دوست کے نام ایک خط میں کسی میلے کا مختصر حال لکھیے۔ تہٕ یِتھ کٔنۍ لیکھو أسۍ، یِتھ کٔنۍ أمۍ خط چھُ لیوٚکھمُت، یِتھَے کٔنۍ بَناوو أسۍ تہِ۔ تہٕ ییٚتہِ چھِ أسۍ راجوار روزان، اَتہِ چھُ زَچَل ڈارِ مٲلہٕ لَگان، لہذا زَچَل ڈاریُک مٲلُک حال لیکھو أسۍ پنٛنِس دوستَس۔ شروٗع کَرو أسۍ، ییٚتہِ پٮ۪ٹھ کَرو شروٗع، تَمہِ جایہِ ہُنٛد ناو زَچَل ڈارا۔ اَمہِ پَتہٕ گوٚو تٲریٖخ لیکھُن 6 اگست 2020 عیسوی۔ اَمہِ پَتہٕ کَرو کنٹِنیوٗ۔ پیارے ماجد، السلام علیکم۔ گویا کہِ مےٚ چھُ ماجد دوستَس ناو۔ یُس تہِ کانٛہہ دوست آسہِ، یہِ ناو آسہِ تٔمۍ سُنٛد، لیکھو دوست سُنٛد ناو، کَروس سلام، السلام علیکم۔ اَمہِ پَتہٕ لیکھوس، آپ کا خط ملا، یاد آوری کا شکریہ۔ گویا کہِ أمۍ چھُ خط سوٗزمُت اَمہِ برٛونٛہہ تہٕ أسۍ چھُ یورٕ لیکھُن جواب، یاد آوری کا شکریہ۔ آپ نے اپنے خط میں راجوار کے بارے میں پوچھا ہے، چند سوالات کا جواب میں اسی خط میں دینے کی کوشش کروں گا۔ جیسا کہ آپ جانتے بھی ہیں کہ یہاں زچلڈارا میں میلہ لگتا ہے، لوگ دور دور سے یہاں آتے ہیں، رات بھر ذکر و اذکار کی محفلیں لگتی ہیں اور بعد میں فجر نماز کے بعد تبرکات یعنی تسبیح، ٹوپی اور موئے شریف کی زیارت کرائی جاتی ہے۔ اسی طرح یہ تبرکات کی زیارت کا سلسلہ ظہر اور عصر نماز کے بعد بھی ہوتا ہے۔ میوہ فروش، سبزی فروش، آلو فروش اور کھلونا فروش کچھ دن پہلے سے ہی یہاں ڈیرہ جمائے ہوئے ہوتے ہیں، جن سے یہاں کی رونق اور بھی بڑھ جاتی ہے۔ لکھنے کو تو بہت کچھ تھا، لیکن بہتر ہے کہ میلہ کے چند دن پہلے یہاں آنا، اکٹھے گھومیں گے اور قدرتی نظاروں کے ساتھ ساتھ میلے کا بھی لطف اٹھائیں گے۔ آپ کا دوست خالد محمد۔ گوٚو کہِ أمۍ لیوٚکھ مےٚ دوستَس، لیکھان چھُ یہِ چِٹھۍ، خط لیکھان چھُس کہِ ییٚتہِ ہسا چھُ مٲلہٕ لگان کہِ بہٕ ہسا وَنہٕ ہا ژےٚ واریاہ ییٚتہِ کِس مُتعلِق۔ تہٕ البتہٕ بہتر ہسا گوٚو کہِ ژٕ یِکھ مٲلہٕ برٛونٛہَے زٕ ترٛےٚ دۄہ، تہٕ تاکہِ أسۍ ہسا کَرو اورٕ یورٕ چکرا وکرا تہٕ قُدرتی نظارَن ہُنٛد لطف تُلو، بیٚیہِ ہسا تُلو اَمہِ مٲلُک تہِ لطف، مٲلَس منٛز تہِ وٕچھو کیٛاہ کیٛاہ چھُ۔ اَمہِ پَتہٕ گوٚو، دیے گئے اشارات کی مدد سے خالی جگہوں کو پر کیجیے۔ اشارات، یہِ چھُ بیٛاکھ سوال، تہٕ اشارات چھِ دِتھ، تہٕ اشاراتو ہٕنٛدِ مدتہٕ سۭتۍ چھِ خٲلی جایہِ بَرنہِ، تہٕ بیٚیہِ یِم ڈَبہٕ یورٕ کَنۍ چھِ، یِمو ڈَبَن منٛز چھِ بَنان لفظ، یورٕ کَنۍ چھِ تِمَے لفظ لیکھٕنۍ خٲلی جایَن منٛز۔ تہٕ دائیں سے بائیں، دائیں سے بائیں گوٚو دٔچھنہِ پٮ۪ٹھٕ کھووُر ڈَبَن منٛز۔ تہٕ گۄڈٕنیتھ ڈَبَن منٛز چھُ دٔچھنہِ پٮ۪ٹھ کھووُر، وٲلۍ تو پٮ۪ٹھ کَنۍ شروٗع، واو، گۄڈٕنِکِس منٛز چھُ واو، پَتہٕ چھُ الف کھڑا، تہٕ اَمہِ پَتہٕ چھُ دالہٕ ڈَبہٕ، دالہٕ ڈَبہٕ چھِ دال، بیٛاکھ چھُ ڈَبہٕ خٲلی، بیٛاکھ چھُ کھے، بیٚیہِ چھُ بیٛاکھ ڈَبہٕ خٲلی۔ اَتھ بَنہِ دال، رے، کھے تہٕ تے، گوٚو درختہٕ۔ تہٕ بیٛاکھ چھُ یِتھَے کٔنۍ یورٕ بۄنہٕ کَنۍ ڈال، بیٛاکھ ڈَبہٕ چھُ خٲلی، لام، بیٛاکھ ڈَبہٕ چھُ خٲلی۔ اَتھ بَناوو ڈال، خٲلی ڈَبَن منٛز لیکھو الف، بیٚکِس ڈَبَس منٛز لیکھو یے۔ أتی بَنہِ ڈال، الف، لام تہٕ یے۔ گوٚو ڈالی۔ گوٚو دولہٕ بَنَن، اَکھ بَنہِ درخت، بیٚیہِ بَنہِ ڈالی۔ یِتھَے کٔنۍ گوٚو کھڑا۔ کھڑا گوٚو بیٛاکھ واو، الف، دال تہٕ یے۔ گوٚو وادی۔ یِتھَے کٔنۍ بَنہِ یورٕ کَنہِ بیٛاکھ کھاے تہٕ تۄے، أتی گوٚو خط۔ تہٕ یِتھ کٔنۍ رَلاوو یِمَن، لیکھو خٲلی جایَن منٛز دائیں سے بائیں۔ ڈیش کی ڈالی پر بلبل ہے۔ ڈیشَس منٛز لیکھو درخت۔ درخت کی ڈالی پر بلبل ہے۔ بیٛاکھ خٲلی جاے چھِ بلبل ڈیش پر ہے۔ گوٚو بلبل ڈالی پر ہے، اوپر سے نیچے، پٮ۪ٹھ کَنہِ پٮ۪ٹھ، مطلب ہیٚرِ پٮ۪ٹھ بۄن۔ تہٕ یِم تہِ لیکھِ اَسہِ زٕ، یِتھَے کٔنۍ لیکھو یِمَن منٛز۔ کشمیر ایک خوبصورت ڈیش ہے۔ ڈیشَس منٛز لیکھو وادی۔ گوٚو کشمیر ایک خوبصورت وادی ہے۔ اَمہِ پَتہٕ گوٚو سہیل نے سجاد کے نام ڈیش لکھا۔ اَتھ لیکھو خط۔ گوٚو سہیل نے سجاد کے نام خط لکھا۔ اَمہِ پَتہٕ چھُ بیٛاکھ سوال، صحیح جواب پر ٹک نشان لگائیے۔ یہِ گوٚو ٹک۔ بدھ دھرم کی عبادت گاہوں کو کہتے ہیں۔ اَتھ چھُ بۄنہٕ کَنہِ ترٛےٚ یَس آپشن دِتھ۔ گۄڈٕنیُک چھُ گُمپا، دوٚیِم چھُ گِرجا، ترٛیٚیِم چھُ مندر۔ گوٚو گۄڈٕنِکِس دِمو ٹک۔ گوٚو بدھ دھرم کی عبادت گاہوں کو کہتے ہیں گُمپا۔ اَمہِ پَتہٕ چھُ بیٛاکھ، شے میں مسجد منسوب ہے۔ اَتھ تہِ چھِ ترٛےٚ آپشن دِتھ۔ حضرت مخدوم حمزہ رحمۃ اللہ علیہ کشمیری کے ساتھ، حضرت شاہ ہمدان رحمۃ اللہ علیہ کے ساتھ، حضرت نور الدین ریشی رحمۃ اللہ علیہ کے ساتھ۔ اَتھ گوٚو منٛز بٲگمِس ٹِک، گوٚو گۄڈٕنِکِس تہِ نہٕ کینٛہہ، دوٚیمِس گوٚو ٹِک، حضرت شاہ ہمدان رحمۃ اللہ علیہ کے ساتھ۔ اَمہِ پَتہٕ گوٚو بیٛاکھ، لداخ کے گُمپوں کے کل سلسلے ہیں۔ یِمَن کٔژ سلسلہٕ چھِ؟ گۄڈٕنیُک چھُ آنسر، آپشن چھِ ترٛےٚ دِتھ، 5، 7، 10۔ گوٚو 7س گوٚو ٹِک۔ گوٚو لداخ کے گُمپوں کے کل سلسلے کتنے ہیں؟ سات ہیں۔ پَتہٕ گوٚو بیٛاکھ، تھنکا کیا ہے؟ بۄنہٕ کَنہِ چھِ آپشن دِتھ، جھنڈا ہے، اشتہار ہے، تصویر ہے۔ گوٚو جھنڈا ہے، اَتھ ہسا گوٚو ٹِک۔ گوٚو تھنکا کیا ہے؟ جھنڈا ہے۔ تہٕ اَمہِ پَتہٕ گوٚو بیٛاکھ سوال، مثال دیکھ کر نئے الفاظ بنائیے اور اپنی نوٹ بک میں لکھیے۔ مثال چھُ اورٕ دِتھ درس، بیٚیہِ چھُ گاہ۔ یِتھ کٔنۍ رَلاوو یِم زٕ لفظ، یہِ بَنہِ درس گاہ۔ یِتھَے کٔنۍ چھِ اَسہِ بَناوٕنۍ، بۄنہٕ کَنہِ چھِ اورٕ دِتھ لفظ، یِم چھِ رَلاوٕنۍ، پَتہٕ یِکوَٹہٕ لیکھٕنۍ۔ عیٖد، بیٚیہِ چھُ گاہ، ییٚلہِ یہِ رَلاوو، یہِ کیٛاہ بَنہِ؟ عیٖد گاہ۔ یِتھَے کٔنۍ خواب، بیٚیہِ چھُ اَتھ سۭتۍ گاہ، یہِ رَلاوو، اَتھ بَنہِ خواب گاہ۔ یِتھَے کٔنۍ چھُ بیٛاکھ دانِش، اَتھ سۭتۍ چھُ رَلاوُن گاہ، یہِ بَنہِ دانِش گاہ۔ یِتھَے کٔنۍ چھُ آرام، یورٕ کَنہِ چھُ بیٛاکھ گاہ، یہِ بَنہِ آرام گاہ۔ یِتھَے کٔنۍ چھُ بیٛاکھ سیر، اَتھ سۭتۍ چھُ رَلاوُن بیٛاکھ لفظ گاہ، یہِ بَنہِ سیر گاہ۔ یِتھَے کٔنۍ چھُ بیٛاکھ لفظ چرا، یورٕ چھُ اَتھ سۭتۍ بیٛاکھ لفظ رَلاوُن گاہ، یہِ بَنہِ چراگاہ۔ تہٕ یِتھ کٔنۍ بیٛاکھ سوال اَمہِ پَتہٕ، مذکر کے مقابلے میں مونث اور مونث کے مقابلے میں مذکر الفاظ لکھیے۔ گوٚو مذکر الفاظ وہ ہوتا ہے جو نر کے لیے بولا جاتا ہے، مونث الفاظ وہ ہوتے ہیں جو مادہ کے لیے بولے جاتے ہیں۔ مثلاً موہنیو، اَتھ یی زٔنۍ، یا یِتھَے کٔنۍ کۄکُر تہٕ کۄکٕر۔ یِتھَے کٔنۍ چھِ یہِ ہسا، یِم چھِ آسان مذکر مونث۔ تہٕ اردوٗوَس منٛز چھُ ییٚتہِ چھُ ہٲیِتھ کینٛہہ مذکر تہٕ مونث۔ اورٕ چھِ کینٛہہ ہٲیِتھ الفاظ، کینٛہہ چھِ مذکر یِمو منٛز، کینٛہہ چھِ مونث۔ یِم مذکر چھِ تِمَن چھِ لیکھٕنۍ مونث، یِم مونث چھِ لیکھٕنۍ تِہِنٛدۍ چھِ لیکھٕنۍ، یِم مونث چھِ اَتھ لیکھِتھ تِہِنٛدۍ چھِ لیکھٕنۍ مذکر۔ تہٕ گۄڈٕنیُک لفظ چھُ مور، اَتھ یی مورنی۔ دوٚیِم لفظ چھُ ہِرنی، اَتھ یی ہِرن۔ ترٛیٚیِم چھُ اورَے دِتھ چاند، اَتھ یی چاندنی۔ تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ دِتھ شیرنی، اَتھ یی شیر۔ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ دِتھ گوڑا، اَتھ یی گوڑی۔ تہٕ یِتھ کٔنۍ گوٚو یہِ سبق مُکمل۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔